اتھ عملہِ منٛز یا اسلامس حسن کِتھ پٲٹھۍ گژھِ پٲدٕ؟ ترٛےٚ کامہِ گٔژھ آسٕنۍ انسان سٕنٛدِ اعمالن منٛز۔ ییٚلہِ تہِ کانٛہہ انسان کانٛہہ کٲم کرِ، ترٛےٚ کوالٹی گٔژھ اتھ منٛز آسٕنۍ۔ نمبر 1، اخلاص نیت۔ نمبر 2، اتباع سنت۔ نمبر 3، استقامت۔ اخلاص نیت، کانٛہہ کٲم ییٚلہِ بندے مومن کرِ، تتھ منٛز گوٚژھ اکُے غرض آسُن، اکُے مقصد آسُن کہِ بہٕ ہسا چھُس اللہ تعالیٰ سٕنٛز رضامندی خٲطرے کران۔ نیک کٲم۔ نہ چھُ نیت منٛز مقصد بیٚیہِ کانٛہہ۔ اور سورہ نحلس منٛز چھُ اللہ تعالیٰ بیان کران، "من عمل صالحا من ذکر او انثی وهو مؤمن"، یُس کانٛہہ انسان رٕژ کٲم چھُ کران، چاہے سُہ مرد ٲسۍتن یا زٔنۍ ٲسۍتن، "وهو مؤمن"، بشرطیکہ سُہ گوٚژھ مومن آسُن تہٕ ایمان وول آسُن۔ "فلنحیینہ حیاة طیبة"، بہٕ کرٕ تٔمِس عطا رٕژ زندگی، پاک زندگی۔ ہر کانٛہہ انسان چھُ یژھان بہٕ گوٚژھُس سیٹل گژھُن بڑٕ ٹھیٖک پٲٹھۍ دُنیاہَس منٛز، مےٚ گٔژھ نہٕ کُنہِ قٕسمٕچ تکلیٖف، کُنہِ قٕسمُک نۄقصان واتُن زندگی منٛز، آرامٕچ زندگی گوٚژھُس بہٕ دُنیہٕچ زندگی گُزارُن۔ اور اتھ خٲطرٕ چھِ أسۍ ڈگری کران، بچہِ پرناوان، پانہٕ محنت کران، لایف گٔژھ بڑٕ اینجاے بنٕنۍ، مگر گارنٹی دِژ حضرت اللہ جل شانہ، اکھ چیٖز اگر ژٕ اپنایکھ، "عمل صالحا"، رٕژ عمل کرکھ، پتہٕ چھُ مرد آسکھ، زٔنۍ آسکھ، مگر ایمان گوٚژھُے آسُن۔ اتھ منٛز اگر ژےٚ یِم چیٖز آسنی، ژےٚ آسی نیت خۄداے سٕنٛدِ خٲطرٕ، رۄب چھُے کران بیان، بہٕ کرے ضروٗر ژےٚ عطا۔ کس؟ "حیاة طیبة"، حیات ونان زندگی، طیبہ، پاک تہٕ صاف، یتھ منٛز نہٕ کانٛہہ سُہ تکلیف آسی ژےٚ، پُرسکوٗن زندگی گُزارکھ دُنیاہس منٛز، مرنہٕ کِس دمس تام ونکھ ہمیشہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ مےٚ ہمیشہِ عنایت کٔرمٕژ۔ تہٕ تتھ خٲطرٕ چھُ گۄڈٕنیتھٕے اخلاص نیت۔ زانٛہہ تہِ گوٚژھ نہٕ پننٮ۪ن عملن منٛز بیٚیِس ہاونہٕ خٲطرٕ، دِکھاوٕ خٲطرٕ کانٛہہ عمل کرٕنۍ۔ سُہ عمل یُس انسان کٲنٛسہِ ہاونہٕ خٲطرٕ چھُ کران۔ نمازِ متعلق فرموو نبی کریم صلی اللہ علیہ وسلم، یُس شخص کٲنٛسہِ نماز کانٛہہ پران چھُ ییٚمہِ موٗجوٗب بیٚیِس ہاوٕ بہٕ کہِ بہٕ چھُس نمٲزۍ گُزار، بیٛاکھ گوٚژھ مےٚ تعریٖف کرُن، مسجد چھِ آسان، مسجد چھِ خدمت کران، نمازن ہٕنٛز پابندی چھِ کران۔ فرموو نبی کریم صلی اللہ علیہ وسلم، محشرٕ کِس میدانس منٛز "ضربت بها وجهه"، سۄ نماز یی أمِس بٕتھِس لاینہٕ۔ واپس یِیَس دِنہٕ، یہِ نماز چھے ژےٚ، مےٚ چھُنہٕ ضروٗرت چانہِ نمازِ ہٕنٛز۔ ییٚمِس خٲطرٕ ژےٚ دُنیاہَس منٛز یہِ نماز چھَتھ پٔرمٕژ، تٔمۍ چھُے ژےٚ دیُتمُت اَمیُک بدلہٕ۔ سپوز اگر نماز چھِ اَمہِ موٗجوٗب پران، یُس مےٚ لرِ نفر بِہِتھ چھُ، یہِ ہسا گوٚژھ وَنُن، یہِ چھُ نماز گُزار، سُہ تعریٖف چھُ کران دُنیاہَس منٛز سُہ۔ وہ اجر ملا ہے، مگر محشر کِس میدانس منٛز تَمیُک اجر مِلہِ نہٕ۔ رۄب دَپٮ۪س، گژھ، یہِ چھِ ژےٚ بکار پانس، ژےٚ کٔرٕتھ دُنیاہَس منٛز محنت، مگر بہٕ دِمَے نہٕ اجر اَمیُک۔ اور دوٚیِم چیٖز، پننٮ۪ن اعمالن منٛز حسن زیادٕ بڑاوُن، اتھ خٲطرٕ چھِ اتباع سنت ضروٗرت۔ اتباع سنت گوٚو نبی کریم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ رٹُن۔ اگر أسۍ اعمالن منٛز، عبادتن منٛز پنٕنۍ عقل کرو استعمال، یہِ عبادت گژھِ ییٚمہِ طریٖقہٕ سان ادا گژھٕنۍ۔ نفر 100 چھِ وٕنکیٚن جمع ییٚتٮ۪س، 100 عقلہٕ چھےٚ نا؟ اگر أکِس وَنو، نہ حظ، مےٚ دیٖتو مشورٕ، یہِ بیان کِتھ کٔنۍ کرٕ بہٕ؟ 100وٕنی نفرن اگر پرٛژھو، گوٚو 100 نفر اگر ونن، یِم ونن 100 خیالات۔ اکھ وَنہِ، مولوی صٲب، چون یہِ کھڑا روزُن، ٹھیٖک روزُن، ژٕ ٲسۍ ممبرس پٮ۪ٹھ پران۔ بیٛاکھ وَنہِ، مولوی صٲب، منٛزٕ منٛزٕ ٲسۍ اردو پٲٹھۍ تہِ کلام کران۔ بیٛاکھ وَنہِ، نہ حظ، آرام سان ٲسۍ کران۔ بیٛاکھ وَنہِ، نہ، جذبٲتی منٛز ٲسۍ گژھان۔ بیٛاکھ وَنہِ، علامہ اقبال سُنٛد شعر ٲسۍ منٛزٕ منٛزٕ پران۔ بیٛاکھ وَنہِ، نہ، کٲشُر کلام ٲسۍ پران۔ بیٛاکھ وَنہِ، نہ، منٛزٕ ٲسۍ حدیث پاک تہِ بیان کران۔ بیٛاکھ وَنہِ، کٲنٛسہِ بُزرگ سُنٛد قول تہِ ٲسۍ نوٹ کران۔ گوٚو ہَتَن ہٕنٛدۍ ہَتھ خیالات یِن، یِن حظ؟ یِہوٚے چھِ مِثال، اگر کٲنٛسہِ وَنو، نہ، نٮ۪ماز کِتھ پٲٹھۍ پَرو أسۍ؟ نفر 10 اگر آسن، 10 وَنن 10 خیالات۔ اور مُسلمانن یکجہتی پٲدٕ کرنہٕ خٲطرٕ، مُسلمان سٕنٛز عبادت قبوٗل تھاونہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن پنُن برگزیدٕ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سانہِ خٲطرٕ ماڈل سوٗزمُت۔ نبی فرمو صلی اللہ علیہ وسلم، "صلوا کما رأیتمونی اصلی"، نماز پٔرِو تِتھ پٲٹھۍ یِتھ پٲٹھۍ تُہۍ مےٚ وٕچھان چھِو نماز پران۔ یعنی حضوٗرو فرمو کہِ ماڈل چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہ صحابہ نے کر کے دکھایا۔ عثمان غنی رضی اللہ تعالیٰ عنہ اوس اَکہِ پھِرِ وضو ہیٚچھناوان، وضو کِتھ پٲٹھۍ چھُ کَرُن۔ وضو ٲسۍ کران، گۄڈٕنِکہِ پھِرِ بنووُکھ وضو، ہر کانٛہہ تان چھوٚلُکھ اَکہِ اَکہِ پھِرِ۔ تَمہِ پتہٕ کوٚرُکھ دۄیہِ دۄیہِ پھِرِ چھوٚلُکھ۔ اَمہِ پتہٕ چھوٚلُکھ ترٛیٚیہِ ترٛیٚیہِ پھِرِ یہِ پنٕنۍ ہر کانٛہہ تان وضوَس منٛز۔ پتہٕ فرمووُکھ لاسٹس، "ہکذا وضوء رسول اللہ صلی اللہ علیہ وسلم رأیتموہ"۔ یِہوٚے طریٖقہٕ چھُ ترٛیٚیہِ ترٛیٚیہِ پھِرِ ہر کانٛہہ تان چھلُن، ٲسس ترٛیٚیہِ پھِرِ آب ترٛاوُن، نستہِ ترٛیٚیہِ پھِرِ آب ترٛاوُن، بُتھ ترٛیٚیہِ پھِرِ چھلُن، نرِ ترٛیٚیہِ پھِرِ چھلٕنۍ۔ یہِ ہسا وُچھ مےٚ پانہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم امہِ طریٖقہٕ سان کران۔ اس لیے مُسلمانن، خصوٗصاً سانٮ۪ن بُزرگن، یِم وٲنٛسہِ چھِ وٲتمٕتۍ، یِمن یُس اکھ مِزاج چھُ بنیومُت، 60 ؤری، 50 ؤری ہٮ۪تھ اکھ مخصوٗص طریٖقہٕ سان عبادت کرٕنۍ۔ اگر یہِ 10 چیٖز چھِ کران عبادتو منٛز، مُمکِن چھِ کینٛہہ چیٖز آسن تِم چیٖز تہِ یِم نہٕ وُنِس تام صحیح آسن گٔمٕتۍ۔ زٕہٕنۍ پزِ نہٕ دیٖن کِس معاملس منٛز شرم کرٕنۍ، زٕہٕنۍ پزِ نہٕ دیٖن کِس معاملس منٛز اکڑ پٲدٕ کرٕنۍ، زٕہٕنۍ پزِ نہٕ دیٖن کِس معاملس منٛز غرور کرُن، زٕہٕنۍ پزِ نہٕ دیٖن کِس معاملس منٛز پننہِ جایہِ وَنُن کہِ نہ میں کچھ ہوں، بلکہِ اتھ منٛز گٔژھ ندامت أکِس مومنس سۭتۍ آسٕنۍ کہِ مرتے دم تک جو بھی مسجد منٛز امام آسہِ منتخب کرنہٕ آمُت، بہٕ آسہٕ پرژھان أمِس، مولوی صٲب، کُنہِ وِزِ آس ژٕ میانہِ نٮ۪مازِ کُن تہِ دیان تھاوان، مےٚ ما چھُ کُنہِ جایہِ سۄنتس خلاف گژھان؟ کُنہِ وِزِ آس ژٕ دیان تھاوان، مسجد منٛز ییٚلہِ بہٕ اژان چھُس، بہٕ کِتھ پٲٹھۍ چھُس اژان، نیران چھُس، بہٕ کِتھ پٲٹھۍ چھُس نیران؟ مےٚ ما چھُ سۄنتس خلاف کُنہِ جایہِ گژھان؟ کانٛہہ کٲم ما چھُس سُہ کران بہٕ یُس بدعت آسہِ، یُس ناپسندیدہ آسہِ؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، "کل بدعة ضلالة وکل ضلالة فی النار"۔ فرمو نبی کریم صلی اللہ علیہ وسلم، ہر کانٛہہ بدعت چھُ گمرٲہی اور ہر کانٛہہ گمرٲہی آسہِ جہنمس منٛز، ہر کانٛہہ گمرٲہی آسہِ۔ اس لیے بڑا حساس رہنا ہے عبادات کے بارے میں، خصوصی طور پر میں کوئی طریقہ ایسا مت اختیار کر رہا ہوں جو نبی کے طریقے کے خلاف ہو۔ یُس دیٖنس بالکل اپوزٹ چھُ یِوان۔ اسلام کیٛاہ چھُ مےٚ تقاضہٕ کران، لیکن میں زندگی بھر کام کر رہا ہوں مگر نبیس طریٖقس خلاف۔ سُہ چھُنہٕ خۄدایس پسند۔ انسان کرِ محنت راتھ دۄہ، أمِس چھُ شیطان پٔتۍ کِنۍ دپان، "انما یأمرکم بالسوء والفحشاء وان تقولوا علی اللہ ما لا تعلمون"۔ شیطان چھُ ژےٚ حُکمٕے دِوان بُرٲیی تہٕ یَشہِ کامہِ، بیٚیہِ کر تہِ کٲم ژٕ۔ ژٕ وَن خۄدایَس کُن، کر نسبت کُنہِ چیٖزَس یہِ نہٕ خۄدایَن فرمومُت چھُ۔ گوٚو اِنسان چھُ مُبتلا گژھان اَتھ منٛز۔ یہِ چھُ اعمال کران، مگر اعمالن منٛز چھُنہٕ أمِس آسان نبی سٕنٛز اتباع تہٕ پیروی۔ تہٕ دوٚیِم چیٖز، کانٛہہ تہِ کٲم ایٖمانٕچ، اِسلامٕچ، اَتھ منٛز نِکھار، خوٗبصوٗرتی پٲدٕ کرنہٕ خٲطرٕ ضروٗری چھِ اَتھ منٛز نبی صلی اللہ علیہ وسلم سٕنٛز اتباع تہٕ پیروی۔ گۄڈٕنِچ کٲم کیٛاہ چھِ؟ اخلاصِ نیت، رٕژ نیت گٔژھ آسٕنۍ۔ یہِ گوٚژھ نہٕ لُکن خٲطرٕ عبادت کرُن، بلکہِ یہِ گوٚژھ صرف حضرت اللہ جل شانہ سٕنٛدِ خٲطرٕ۔ مایہِ کوٗتاہ کال گوٚو یہِ آمہِ دُنیاہَس منٛز؟ یِہوٚے ؤری، أسۍ وَنو 100 ؤری، 50 ؤری، 60 ؤری۔ 60 ؤری برونٛٹھ ٲسۍ نٮ۪ماز پَران؟ ٲسۍ حظ پَران؟ تیٚلہِ تہِ ٲسۍ مسجد منٛز اجتماع آسان۔ وۄنۍ اگر کانٛہہ وٕنکیٚن سوال کھڑِ کَرِ، نہ، عبادت گژھِ تیٚلی ییٚلہِ مایِک ژٕ ترٛاوکھ۔ یہِ گوٚو، یہِ گٔے دیٖنَس منٛز زیادٕ تر تجاوُز کَرُن۔ ژےٚ چھُے پَرُن مایِک ترٛٲیِتھ۔ کانٛہہ تہِ چیٖز کرکھ، مایِک گوٚژھُکھ استعمال کرُن تاکہِ عبادت باسہِ نا، عبادت چھِ صحیح۔ امہِ مطلب یہِ چھُ پنُن پان تیٚلہِ خۄش کران۔ یہِ چھُ تیٚلہِ خۄش کران بیٚیِس کہِ بیٛاکھ گوٚژھ بوزُن۔ أمِس گٔژھ نیت آسٕنۍ، بہٕ اگر استعمال کران مایِک، یہِ چھِ مےٚ بقدرِ ضروٗرت، مےٚ کوٚر تتھ چھِ شریعت اجازت، مجھے مقصد ہے اللہ کو راضی کرنا ہے، میرا مقصد ہے اللہ کو راضی رکھنا ہے، نہ کہ لوگوں کو راضی اور خوش۔ ہاں، دۄشوے چیٖز اگر جمع گژھن، مگر ٹکراو اگر اوس، اگر کانٛہہ کٲم تِژھ کٔر ایمان وٲلۍ، ییٚمِس چھِ لُکھ رٲضۍ گژھان، مگر ناراض چھُ گژھان حضرت اللہ جل شانہ، ناراض چھُ گژھان حضرت محمد رسول اللہ، پھر ایک مسلمان کو وہ کام نہیں کرنا چاہیے۔ اس لیے کامٮ۪ن منٛز، اعمالن منٛز حُسن بڑاوُن، خوٗبصوٗرتی بڑاونہٕ خٲطرٕ چھِ گۄڈٕنِچ کٲم نیت صاف تھاوٕنۍ، دوٚیِم تَمہِ پتہٕ وٕچھُن کیٛاہ یہِ چھا طریٖق حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو نبی کریم صلی اللہ علیہ وسلم، امہِ برونٛٹھ تہِ آسہِ بوٗزمُت، "کل امتی یدخلون الجنۃ الا من ابی"۔ میٲنۍ ہر کانٛہہ اُمت گژھِ جنتس منٛز مگر سوائے تِم یِمو نافرمٲنی کٔر۔ قیل ومن ابی یا رسول اللہ صلی اللہ علیہ وسلم۔ عرض کرنہٕ آو، انکار کٕمو کوٚر؟ فرموو حضور صلی اللہ علیہ وسلم، "من اطاعنی دخل الجنۃ"، ییٚمۍ میٲنۍ اتباع کٔر، سُہ گوٚو جنتس منٛز دٲخل۔ "ومن عصانی فقد ابی"، اور ییٚمۍ میٲنۍ نافرمٲنی کٔر، سُے چھُ انکار کرن وول۔ ییٚمۍ نبی سٕنٛز نافرمٲنی کٔر، سُے چھُ حقیقی طور پر انکار کرن وول۔ اور حضور صلی اللہ علیہ وسلم چھُ ناراض تٔمِس شخصس یُس نبی صلی اللہ علیہ وسلم سُنٛد طریٖقس خلاف آسہِ کران، نبی صلی اللہ علیہ وسلم اتباع آسہِ نہٕ کران۔